السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس دردناک واقعہس متعلق کتھ۔ یہِ واقعہ بوٗزِتھ چھُ اکھ انسان حٲران گژھان کہِ سانہِ کٔشیٖرِ منٛز کٕم کٕم واقعہ چھِ آز پیش یِوان۔ اکھ 12th کلاسٕچ بچی یُس زن گرِ چھِ آسان، تٔمِس چھِ اچانکن پین کران۔ تمہِ پتہٕ چھُ سُہ پننِس فادرس ونان کہِ مےٚ ہسا کٔرٕن پین، اتہِ پٮ۪ٹھ چھِ تٔمِس واتناوان سۄ نزدیٖکی ہاسپٹل۔ ییٚتہِ زن تٔمِس ڈاکٹر چھُ ونان کہِ کیٛاہ ژےٚ چھےٚ تٔمِس کورِ خانٛدر کوٚرمُت؟ تَمہِ پتہٕ تِہُنٛد مول چھُ گژھان حٲران، دَپان چھُس، "نہ سا، یہِ ہسا لۄکٕٹ بٔچی، یہِ ہسا چھِ 12th classes پران۔" تَمہِ پتہٕ کیٛاہ چھُ سُہ تَمہِ پتہٕ سُہ ڈاکٹر وَنان تٔمِس؟ اکھ اِنسان چھُ حٲران گژھان تہٕ تَمہِ پتہٕ ییٚلہِ بوزان چھُ کہِ أمِس سۭتۍ کٔمۍ چھُ یہِ کوٚرمُت۔ تُہۍ وٕچھِو یہِ ویٖڈیو کِلِپ، اَتھ منٛز کیٛاہ چھُ یہِ مُشتاق ویری صٲب وَنان۔ گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کِلِپ پٮ۪ٹھ نظر، تَمہِ پتہٕ کَرو اَتھ پٮ۪ٹھ أسۍ مزیٖد کَتھ۔ 12مہِ جمٲژ ٲس کوٗر پران، 12مہِ جمٲژ۔ دود کوٚرُن وٲلنی ڈاکٹرس نِش۔ 12مہِ جمٲژ ٲس پران۔ دود کوٚرُن أمۍ نی ڈاکٹرس نِش۔ ڈاکٹرن کوٚر مُلاحظہٕ۔ خانٛدر چھُے تٔمِس کوٚرمُت؟ ڈاکٹر صٲب، ہے، کیٛاہ حض چھُکھ وَنان؟ یہِ حض چھِ وُنہِ لۄکٕٹ، 12مے پران۔ دوٚپُن، ہل اَسہِ بے ضمیٖرٕ، ہل اَسہِ بے شرمہٕ دیوٗسہٕ، بے حیا تہٕ بد کردار مالہِ۔ دَپان چھُکھ، یہِ چھِ 12مے پران، أمِس چھُے حملہِ حرام۔ بے حیا مالہِ، بے شرم مالہِ، ییٚلہِ انویسٹیگیشن کٔرٕکھ، تٔمۍ کٔرمٕژ پیٖرس حوالہٕ کوٗر۔ انا للہ و انا الیہ۔ بنٛد کٔرِو یہِ معاملہٕ۔ اہلِ حدیث پیٖر، جماعت پیٖر، أڑۍ چھِ وۄنۍ، أڑۍ وَنان، بہٕ گوس اہلِ حدیث پیٖرس۔ سُہ کیٛاہ خۄدا صٲب چھا اہلِ حدیث پیٖر؟ کیٛاہ گوٚو اہلِ حدیث پیٖر، حنفی پیٖر، جماعت اسلامی پیٖر؟ بنٛد کٔرِو یہِ معاملہٕ۔ اہلِ حدیث پیٖر تہِ غلط، حنفی پیٖر تہِ غلط۔ مہ بنٲیِو یہِ مُبارک۔ پھۄکھ گوٚو جواز، کُنہِ ساتہٕ ہیٚکہِ پھۄکھ وۄکھ دِتھ اِنسان، مگر وارٕ مہ بنٲیِو کینٛہہ۔ وٕچھِو تُہۍ ویٖڈیو کِلِپ، اَتھ منٛز کیٛاہ چھُ یہِ مُشتاق ویری صٲب وَنان۔ اِنسان چھُ حٲران گژھان، کِتھ کٲٹھۍ ہیٚکہِ اَکھ پیٖر أکِس 12th کلاسچہِ بٔچی سۭتۍ غلط کٔرِتھ۔ تُہۍ سوٗنٛچِو پانَے کہِ سانہِ کٔشیٖرِ منٛز کٕم کٕم واقعہ چھِ آز پیش یِوان، کیونکہِ کُنہِ ساتہٕ چھُ آسان مول آوُر، سُہ چھُ پَتہٕ پننہِ کورِ وَنان، "نیر، ژےٚ چھے ہٲیتھی پیٖر، نیر گژھ سا تٔمِس نِش، وَن تٔمِس کیٛاہ دٔلیٖل چھے۔" لیکِن سُہ بھروسٕے روٗد نہٕ وۄنۍ۔ تُہۍ سوٗنٛچِو پانَے کہِ ییٚمہِ ساتہٕ یہِ کوٗر اورٕ آسہِ ہے گٔمٕژ، تَمہِ پَتہٕ أمِس سۭتۍ أمۍ غلط کوٚرمُت أمۍ پیٖرَن، اَکھ 12th کلاسٕچ چھِ ٲسمٕژ یہِ بٔچی پَران۔ تَمہِ پَتہٕ ییٚلہِ أہٕنٛدۍ مٲلۍ آسہِ بوٗزمُت کہِ أمِس سۭتۍ چھُ یہِ غلط کوٚرمُت أمۍ پیٖرَن، تٔمِس کیٛاہ آسہِ ہے تَمہِ ساتہٕ گوٚمُت؟ دوستو، تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن؟ کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ یہِ واتہِ ہے برونٛٹھ کُن، تاکہِ لُکَن لَگہِ ہے پَے کہِ تِم کَرِہَن توتہِ ہِراس۔ اگر کانٛہہ پَنُن مولَس مٲنٛزِ وَنان پننہِ بٔچی ہِنٛدۍ، "نیر گژھ سا پانَے"، مول پانَے سۭتۍ۔ ضروٗر مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت، اللہ حافظ۔